دوٚپنس، فلٲنۍ لٔکٕر ہار چھُے زیُن ژٹن وول چھُے، سُے چھُ جنتس اندر چون ہمساے۔ یہِ درٛاو معلوٗم کرن کرن تہٕ ووت۔ اما ییٚلہِ لٔکٕر ہار سُنٛد گرٕ وول، زِنۍ ژٹن وول سُنٛد گرٕ ووت، اتہِ وٕچھِن بُڈٕ موجا، یِہوٚے وٕچھِن کمزور تہٕ نوتوان، نہ چشمن گاش برابر، نہ کۄٹھٮ۪ن ہوش برابر، نہ جسمس طاقت، مگر اکھ نوجوان أمِس کھیاوان چاوان، صفٲیی کران، خدمت کران۔ نہ چھُ موسیٰ علیہ الصلوۃ والسلامس پتہ یہِ کیٛاہ واتہِ أمِس، نہ چھُ أمِس نوجوانس پتہ یہِ چھُ موسیٰ علیہ الصلوۃ والسلام۔ موسیٰ علیہ الصلوۃ والسلام ووٚتھ نوجوانس، یہِ کیٛاہ واتہِ؟ دوٚپنس، یہِ چھم والدہ محترمہ، یہِ چھم موج۔ دوٚپنس، ژےٚ کوٗتاہ کال ووتُے ماجہِ یِتھ پٲٹھۍ خدمت کران؟ دوٚپنس، عرصے دراز، 4 ؤری، 5 ؤری، 6 ؤری، 3 ؤری۔ کٔژ ؤری ووتُے؟ دوٚپنس، یوٗت کال ووتُم ماجہِ خدمت دِوان انجام۔ بٕے چھُسن کھیاوان چاوان، بٕے چھُسس لوٚٹھ کران، بٕے چھُسس مستس کنگے کران، بٕے چھُسس پلو بدلاوان، بٕے چھُسس خدمت دِوان انجام۔ چھُ فخر اولادس، یہِ چھُ شرف اگر مٲلِس بستر ترٛاوِ، اگر ماجہِ تھپھ کرِ۔ کیازِ علماء کرام چھِ دپان آدابن منٛز چھُ اکھ ادب یہِ تہِ، ییٚلہِ مٲلِس ماجہِ سۭتۍ پکنُک میلی موقعہٕ، زانٛہہ ٲسۍزیو نہٕ کوٗشش کران بہٕ پکہٕ مٲلِس ماجہِ برونٛہہ برونٛہہ، کیازِ یہِ تہِ یی نافرمٲنی منٛز لیکھنہٕ عند اللہ۔